السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مازگام کۄلگٲمِس منٛز آو یہِ واقعہ پیش۔ تُہی ؤنۍ زیو، یہِ چھا ظُلُم کِنہٕ نہ؟ پرٛٮ۪ن ترٛٹہٕ، اَدٕ کیٛاہ گژھِ؟ أکِس بٲیِس، أکِس مٲلِس چھِ آسان کُنہِ چیٖزَس پٮ۪ٹھ آش زِ بہٕ کٕنہٕ یہِ، مےٚ یِن اَتھ رۄپیہِ 10، اَمہِ پَتہٕ والَن بہٕ یہِ کوٗر نکھٕ۔ یَتھ غریٖب فیملی سۭتۍ کوٗتاہ ظُلُم گوٚو۔ اَپٲرۍ چھِ ٲسمٕژ وَتھ کَڑٕنۍ تہٕ کُنہِ پٔرمِشنہٕ وَرٲیی چھِ یِمو یِہُنٛد یہِ باغ ژٔٹِتھ نیوٗمُت۔ گۄڈٕ وٕچھو أسۍ یہِ ویٖڈیو کِلِپ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد برٛونٛہہ کُن کَتھ۔ چکنا چوٗر 5 مِنٹَن منٛز۔ تُہۍ ہیٚکِو وٕچھِتھ، یِمن اوس سپنا، یِمن اوس خواب، وۄنۍ والو پیٹٮ۪س 100، 200 اور پیٹی یوت نہٕ کینٛہہ، اور یِمن کوٚرُکھ یہِ باغ ییٚتٮ۪ن تہس نہس۔ اور وجہ کیٛاہ چھُ؟ اِلیٖگلی، یعنی کٕہٕنۍ تہِ جوٲزیت ٲس نہٕ تِمن اور تِم نِہن یپٲرۍ وَتھ۔ اگرے تِمن لیٖگل آسہِ ہے، پٔرمِشن آسہِ ہے ایڈمنسٹریشنٕچ، اور تیٚلہِ اوس نہٕ ٹینشن کینٛہہ، مگر بدقسمتی اِلیٖگلی کوٚرُکھ یِمن وٕنکیٚس یِمن خوابن ہُنٛد چکنا چوٗر۔ ویٖڈیو کٔرۍزیو شیئر، سٲری واتنٲیزیو برونٛٹھ کُن۔ اور آز گوٚو یِمن سۭتۍ، پگاہ یِم اَسہِ بیٚیہِ کٲنٛسہِ سۭتۍ۔ یِمن گوٚو سخت سے سخت قانوٗنی طور سزا یُن دِنہٕ۔ یہِ ہیٚکِو تُہۍ وٕچھِتھ، باغ وٕچھِو حظ۔ یپٲرۍ یِم کُلۍ وُلۍ پٔتۍ کِنۍ ہٲیِو تُہۍ، ؤیِو حظ تُہۍ۔ پٔتۍ کِنۍ ہٲیِو تُہۍ، یپٲرۍ۔ یپٲرۍ وٕچھِو تُہۍ۔ ویٖڈیو کٔرِو سٲری شیئر، واتناوِن برونٛٹھ کُن۔ ؤلِو برونٛٹھ۔ تُہۍ ہیٚکِو وٕچھِتھ پانہٕ۔ یہِ وٕچھِو حظ تُہۍ۔ وٕچھِو حظ تُہۍ۔ ؤنِو حظ، کیٛاہ گوٚو تۄہہِ سۭتۍ؟ ؤلِو برونٛٹھ، ؤلِو برونٛٹھ۔ وٕچھِو۔ ؤلِو برونٛٹھ۔ کیٛاہ گوٚو حظ تۄہہِ؟ ٲسۍ یِوان اَسہِ بار بار، اَسہِ ترٛٲیِو وَتھ، اَسہِ ترٛٲیِو وَتھ۔ اَسہِ دوٚپُس، کینٛہہ چھُنہٕ پَرواے، ییٚلہِ یَپٲرۍ اَسہِ چھِ یہِ آباد زٔمیٖن، اَسہِ چھَنہٕ یہِ گاسہٕ چرٲے کینٛہہ، یِمَن چھِ وَتھ، یِمَن چھُ روڈ ہَپٲرۍ۔ اگر اَسہِ سُہ روڈ چھُ، اَسہِ دوٚپ یِمَن، تُہۍ کھٲلِو تٔتھۍ روڈَس بیٚیہِ ہَن، تِکیٛازِ اَسہِ نہ چھِ یہِ گاسہٕ چرٲے، نہ چھِ اَسہِ بیٚیہِ کینٛہہ۔ اَسہِ چھِ آباد زٔمیٖن، أسۍ چھِ موٚزوٗر دار، اَسہِ چھُنہٕ کانٛہہ سہارٕے چھُنہٕ اَسہِ۔ أسۍ چھِ گورمنٹَس اپیٖل کران، أسۍ چھِ SDM صٲبَس اپیٖل، أسۍ چھِ DC صٲبَس اپیٖل کران، اَسہِ دِ حظ اِنصاف، تِکیٛازِ أسۍ چھِ شےٚ بیٚنہِ، اَسہِ چھِ بٲے، یِمَن نہ سا چھُ کٕہٕنۍ تہِ کار۔ اَسہِ اوس سورُے تہٕ سورُے ناز اوس اَسہِ یِمَن ژوٗنٛٹھٮ۪ن پٮ۪ٹھ۔ أسۍ ٲسۍ دَپان، بیٚنہِ ہسا چھِ ٹیوٗمر پیشنٹ، تِمو ہسا کٔر تٔمِس سۭتۍ تہِ زیادتی، سۄ چھِ اَسہِ وٕنکیٚن ایمرجنسی ریفر چندی گڑھس منٛز۔ اگر تٔمِس آسہِ کینٛہہ کیُتھ، تَمیُک ذِمہٕ وار تہِ چھِ یِمَے۔ أسۍ آیہِ راتھ ہیوٚتُن، یِم آیہِ اَسہِ ژور لَٹہِ حملَس، أسۍ آیہِ پنٛنِس زٔمیٖنَس زِراعتَس پٮ۪ٹھ، اَسہِ دوٚپ، أسۍ دِمو نظر۔ یِم آیہِ ترٛیٚیہِ لَٹہِ اَسہِ حملَس تَبرٕ ہے ہے۔ اَسہِ دوٚپُکھ، أسۍ چھِنہٕ آمٕتۍ لڑٲے کرنہِ یوٚتَن کینٛہہ، أسۍ چھِ آمٕتۍ بظٲہِر پنٛنِس زٔمیٖنَس نظر دِنہِ۔ ییٚلہِ یِم ژوٗرمہِ لَٹہِ آے، یِم لارے اَسہِ تَبرٕ ہے ہے، درٛاٹھ ہے ہے۔ یوٗتاہ کوٚر یِمو، مان ژٕ، یِمو کوٚر اَسہِ لاڑ تَبرٕ ہے ہے۔ اَسہِ بچوو پَنُن جان، أسۍ ہسا درٛاے ییٚتٮ۪ن۔ مگر یُتھُے أسۍ ہوٚتَن وٲتۍ، اَسہِ دوٚپ، أسۍ گوٚو تھانَس پٮ۪ٹھ۔ مگر أسۍ پھِرۍ، اَسہِ ژٔٹۍ یِمو پَلو، اَسہِ دِتۍ یِمو ژوٚپ، تُہۍ ہٲیِو ییٚتٮ۪ن، تُہۍ تُلِو یوٚتَن۔ تُہۍ وٕچھِو ییٚمِس، یِمو رٔٹۍ أسۍ بار، یِمو مٲرۍ أسۍ چوب، یِمو پٲے أسۍ نَہَر یِمو تَمہِ ساتہٕ۔ وٕچھِو، یہِ چھا اِنسانیت؟ یہِ چھِ دٔرِندگی۔ ییٚلہِ یِتھۍ اِنسان یَتھ دُنیاہَس منٛز روزن، تیٚلہِ کیٛاہ، اَتھ کیٛاہ چھِ وَنان؟ مرد آے یِم مرد، گۄڈٕ ترٛایَکھ زَنانہِ برونٛٹھ برونٛٹھ، پَتہٕ ترٛٲیِکھ مرد برونٛٹھ برونٛٹھ، پَتہٕ تِم ٲسِکھ ترٛٲومٕتۍ یِم جوان لٔڑکہٕ، یِمو دوٚپ، تُہۍ رَٹو أسۍ ییٚتھٕے، أسۍ ترٛاوہو نہٕ واپَس کینٛہہ۔ اَسہِ ییٚلہِ پَتہٕ تیوٗت باسیو پنٛنِس پانَس منٛز خطرٕ، أسۍ وَژھ، اَسہِ ژَجہِ پَتہٕ۔ أسۍ وٲتۍ تھانَس پٮ۪ٹھ وٲتۍ، اَسہِ آو فون، دوٚپُکھ، تِم چھِ لانٛزَو سۭتۍ ژوٗنٛٹھۍ چھَنان۔ دوٚیِم فون آو اَسہِ، دوٚپُکھ، تِمو لوگ کٹر، تِمو لوگ دِن دہاڑے لوگ تِمو۔ کیٛاہ اَتہِ قونوٗن چھُنا؟ کیٛاہ اِنصاف چھُنا؟ کیٛاہ اَسہِ چھُنا، اَسہِ سۭتۍ کَرِ کٕہٕنۍ اِنصاف؟ لُکھ چھِ، یِم چھِنا افسر چھِنا ماجہِ بیٚنہِ وٲلۍ؟ یِمن چھُنا کٕہٕنۍ تہِ وَنن وول؟ کِنہٕ یِمن چھُ کٲنٛسہِ ہُنٛد پٔتۍ کِنۍ پٮ۪ٹھٕ؟ بہٕ وَنَے اَکھ کَتھ، سٲری چھِ ماجہِ بیٚنہِ وٲلۍ، یِم وٕنکیٚن چھِ اَتھ قونوٗنَس منٛز، یِم اَتھ منٛز مُداخلت چھِ کَران، تِم تہِ نیرن نٔنۍ، تِم روزن نہٕ پَتھ کینٛہہ۔ مگر اَسہِ اِنصاف دِیِن اَسہِ، تِکیٛازِ اَسہِ چھُ پَنُن باغ یہِ، اَسہِ چھُ ؤریُک زِراعت یہِ، اَسہِ چھُنہٕ کٕہٕنۍ تہِ سہارٕ۔ اَسہِ دِیِو، اَسہِ دوٚپُکھ، اَسہِ دِیِو معاوضہٕ۔ وٕنکیٚن ٲسۍ اَسہِ 400 پیٹہِ، اَسہِ چھِ وٕنکیٚن أنۍ مٕتۍ، اَسہِ چھِ وٕنکیٚن بیٚنہِ ٹیوٗمر پیشنٹ چندی گڑھس منٛز، تٔمِس چھِ اَسہِ 20 لَچھ رۄپیہِ لَگان۔ وَن سا، أسۍ کَتہِ اَنو؟ اَسہِ چھِ پَرُس کٔڑمٕتۍ، یَتھ باغَس پٮ۪ٹھ چھِ اَسہِ 4 لَچھ رۄپیہِ لون کٔرمٕتۍ۔ وۄنۍ تِم کُس والہِ اَسہِ نَکھٕ؟ یِم آے اَسہِ، یِمو کوٚر اَسہِ حملہٕ۔ گۄڈٕ مارے مےٚ یِمو بوے ہَتٮ۪ن، بوے مۄکلو مےٚ، یِمو رٔٹ مےٚ بیٚنہِ۔ یِمو دوٚپ، أسۍ ہسا کَرہو تۄہہِ غلط ییٚتٮ۪ن، اَدٕ ہسا ترٛاوہو۔ توٚتام أسۍ آسہٕ ترٛیٚیہِ بیٚنہِ سڑان، ترٛیٚیہِ بیٚیہِ اوس نہٕ اَسہِ کٕہٕنۍ تہِ۔ ییٚمہِ ساتہٕ أسۍ SHO صٲبَس نِش گٔے، أسۍ واتہٕ تِمَے بیٚنہِ ترٛےٚ، بیٚیہِ آو اَسہِ بوے پَتہٕ۔ اَسہِ دوٚپُس، اَسہِ دِ اِنصاف، اَسہِ گژھِ اِنصاف میلُن، تِکیٛازِ ناظرین محترم، اَسہِ چھُ قانوٗنَس پٮ۪ٹھ پوٗرٕ وِشواس، اَسہِ چھُ ایڈمنسٹریشنَس پٮ۪ٹھ پوٗرٕ وِشواس، تِکیٛازِ قانوٗن چھُ سُہ چیٖز، اگرے خبر کوٗتاہ بوٚڑ آسہِ، سُہ ٲسۍتن بٔڑِس عہدس پٮ۪ٹھ، سُہ ٲسۍتن بوٚڑ افسر، اور ییٚلہِ قانوٗن چھُ پننہِ ہَنہِ پٮ۪ٹھ یِوان، تَمہِ ساتہٕ چھُنہٕ بخشنہٕ یِوان تٔمِس افسرس تہِ کِہیٖنۍ نہٕ۔ اور اس لیے اَسہِ چھُ قانوٗن، اَسہِ چھُ SHO صٲبَس پٮ۪ٹھ، اَسہِ چھُ کۄلگام ایڈمنسٹریشن پٮ۪ٹھ پوٗرٕ بروسہٕ اور 100%، 110% یِمن مِلہِ انصاف۔ تُہۍ وٕچھِو پانہٕ، اور پُلیٖسن چھِ کاروٲیی کٔرمٕژ، أسۍ چھِ تِمن تہِ سراہنا کران۔ اور ایڈمنسٹریشن چھِنہٕ شۄنٛگِتھ کینٛہہ، تِمو چھِ کٔرمٕژ بر وقت کاروٲیی۔ أسۍ چھِ تُہُنٛد تہِ شُکُر گُزار اور یِمو بر وقت کاروٲیی چھِ کٔرمٕژ۔ اور أسۍ چھِ 70 وُہٕرۍ کُلۍ چھِ یِم۔ یِم چھِ یِمن 70 وُہٕرۍ کُلۍ، 40 وُہٕرۍ کُلۍ، یہِ ہیٚکِو تُہۍ پانہٕ وٕچھِتھ۔ اَسہِ حظ آسہٕ کم سے کم ٲسۍ اَسہِ یِمن 400 پیٹہِ، 400، 500 پیٹہِ نہ تہٕ کُنُے۔ اَسہِ حظ چھِ گۄڈٕ چھٲنۍ یِمو، پتہٕ ژٔٹِکھ کُلۍ، پتہٕ کیٛاہ کٔرِکھ، پتہٕ أنِکھ ٹھیلہٕ، لٲگِکھ ٹھیلہٕ تہٕ بس چھٔکۍ یِمو ژوٗنٛٹھۍ اندھا دھند، یِمو تھوٚو نہٕ ییٚتٮ۪ن بہرحال، اگرے وٕچھِو حظ، یہِ چھِ زنان کٲم، اگرے بٕتھِ تہِ یی نا، بیٹر پزِ دوٗرٕے روزُن یِمن نِش۔ اگرے ژلُن تہِ پزِ نا، تیٚلہِ گژھِ ہا نہٕ أمِس یہِ حشر کینٛہہ۔ بلے اگرے یِمے کرِہن غلطی تہِ، زنان قومس نِش چھُ دوٗرٕے آسان، تِکیازِ یہِ چھُ آسان پرٛٮ۪تھ کانٛہہ چھُ ماجہِ بوٚن وول آسان۔ اور خۄدا نخواستہ، أمۍ ہیٚکن ہارٹ اٹیک تہِ گٔژھِتھ، اللہ تعالیٰ رٔچھِنۍ۔ یِمن ہیٚکہِ کینٛہہ پریشر تہِ ہاے، یِمن چھُ دِل آسان۔ اگرے یِمن وَتھ ٲس کَڑٕنۍ۔ یِمن ٲسۍ تبرٕ، یِمن ٲسۍ کٹر۔ أسۍ درٛاے یُکُن، أسۍ وٲتۍ ییٚتٮ۪ن بۄن کُن، کٹر گٔے سٹارٹ۔ أسۍ درٛاے ییٚتٮ۪ن بۄن کُن، کٹر لٲگۍ یِمو۔ مگر کِتھ کٔنۍ لٲگۍ یِمو دِن دہاڑے کٹر یِمن؟ کیٛازِ؟ بہٕ وَنہٕ، اِنصاف چھا کانٛہہ کِنہٕ کِہیٖنۍ تہِ؟ اَسہِ چھُنہٕ کٲنٛسہِ ہُنٛد۔ مےٚ چھِ موٚزوٗرۍ بٲے، بہٕ چھَس پنٛنٮ۪ن بایَن خوٗن دِنہٕ خٲطرٕ تیار۔ اگر اَسہِ گردن تہِ وَتھِ ییٚتٮ۪ن، اَسہِ تُلِو سا گردن تہِ ییٚتٮ۪ن، مگر أسۍ نہ دِموکھ أسۍ وَتھ، نہ اَسہِ دِیِن ییٚمیُک اِنصاف۔ أسۍ مارو ییٚتٮ۪ن، أسۍ چھِ SDM صٲبَس، أسۍ چھِ تحصیلدار صٲبَس، أسۍ چھِ پٹواری صٲبَس، أسۍ چھِ گورنر صٲبَس اپیٖل کران، اَسہِ کورٮ۪ن ہُنٛد اِنصاف کر، اَسہِ کورٮ۪ن ہُنٛد اِنصاف کر۔ ژٕ چھُکھ نا ماجہِ بیٚنہِ وول، ژےٚ چھے نا کورِ گرس منٛز؟ یا کانٛہہ تہِ آسہِ، اگرے کانٛہہ تہِ آسہِ، تٔمِس چھےٚ نا ماجہِ بیٚنہِ، تٔمِس چھُ اِنصاف کرُن غریٖب شُرٮ۪ن سۭتۍ، یتیٖم شُرٮ۪ن سۭتۍ۔ نہ، چھُ ٹھیٖک۔ جِیو۔ یَتھ ایرٹل۔ ایرٹلَس کٔر ییٚتھَس ٹھیٖک۔ ایرٹل ہٮ۪کو ییٚتھَس یہِ پرابلم۔